پانہٕ تہِ نہ چھُکھ ژٕ سونٛچان کِہیٖنۍ۔ کوٗتاہ کال گوٚو أمِس گُلشنس مالنہِ بِہِتھ؟ وٕچھ آسہَس دٲنۍ ما چھِ أمِس گژھان۔ خانٛدر تہِ ہا مۄکلیو، ناٹہٕ تہِ مۄکلے، مگر یہِ گُلشن چھَنہٕ نٔنی۔ بہٕ ہاو چھَس دَپان، چھِ کیٛاہ بَلاے ٲسمٕژ۔ دۄن دۄہَن چھِ یہِ دَپان، بہٕ گژھٕ۔ تِتھ پٲٹھۍ چھِ لاگان گَرِ نٲنٛگڑو۔ دَپان چھِ، ہَتَے مٔمی جی، دۄن دۄہَن گژھٕ، ترٛیٚیِمہِ دۄہہِ آسہِ کۄکَر بانٛگے گَرِ۔ آز ووت أمِس رٮ۪تھا بِہِتھ مالنِس منٛز۔ ژٕ تہِ ییٚلہِ نہٕ ووٚنتھَس کِہیٖنۍ نہٕ، ژٕ تہِ چھُکھ نہ أمۍ سٕنٛدسٕے کھرٛٮ۪کَس تَلہٕ۔ واے، سَمجھٕے چھُنہٕ مےٚ یِوان، ژےٚ کیٛاہ دٔلیٖل چھے سَپدیمٕژ؟ ہتَے موجہِ، اگر ژےٚ پوٚز بیہی نہ، مےٚ ناے چھُنہٕ پانہٕ لگان تٔمِس ورٲے یتھ گرس منٛز۔ وۄنۍ بِچار چھسے مجبوٗری وقتی طور، چھُس ماجہِ تتٮ۪ن دود۔ اہنہِ ییٚلہِ نہٕ کوٗر واتٮ۪س توٚتن تہٕ پتہٕ کۄس واتٮ۪س؟ امے موٗجوٗب ناے چھُس بہٕ بوران تٔمِس کینٛہہ وننسٕے۔ نَے نتَے سۄ کال کالے آسہِ ہا مےٚ گرٕ أنمٕژ۔ تیٚلہِ تہِ ہاے ووٚن تٔمۍ، دوٚپُن، وۄنۍ چھَس فرقٕے آز، تہٕ آز دۄہ کٔڑِو تہٕ صُبحن واتہٕ بہٕ صُبحٲے۔ مہ ہےٚ ژٕ کانٛہہ ٹینشن، صُبحن یی سۄ اِنشاءاللہ۔ ہتو جمشیدہ، یہِ ہا ووت لگیو تٔمِس پٔتِم 15 دۄہ ونان، صُبحن، صُبحن، کالہٕ پگاہ، کالہٕ پگاہ۔ نہ، مےٚ چھِ پتہٕے تٔمۍ سٕنٛز۔ سۄے چھِ کلہٕ ژٔٹ، خۄداے دِتن تٔمِس نِش رحم۔ سۄے چھِ تِتھ پٲٹھۍ مانراوان اِنسانس۔ اِنصاف چھُ گژھان، دپان چھُ اِنسان دِس بلاے، ٲخٕر چھُس تتٮ۪ن مول موجُے۔ نو نتہٕ اگر مےٚ پتہ آسہِ یہِ کرِ بیٚیہِ یہِ، بہٕ نَے دِمہٕ أمِس اجازتٕے اور گژھنس۔ یہِ چھَنا یِوان لگہِ ہا ڈالہٕ دِوان دِوان۔ ہتے مٔمی جی، بہٕ ہے گژھے مالیُن۔ مےٚ ہے چھُے پھیران تتیُک۔ بہٕ تہِ چھَس سونٛچان، بہٕ چھَس دَپان بَلاے دِس، گٔژھِنۍ أکِس دۄن دۄہَن۔ مگر أمِس ناو چھُے پَتہٕ احساس گژھان، توتہِ آسہِ ہا نہ پنٛنہِ دٮ۪ماغ سونٛچان، گَرَے چھُم پٔتۍ کِنۍ واپَس۔ تَمہِ موجہِ اوترٕ پٮ۪ٹھَے ٲس وَنان، دَپان ٲس أمِس گٔے فرق، مگر تٔمۍ سٕے اوس پَتہٕ، دوٚپ مےٚ نہ، تٔمۍ سٕے اوس تاپھ کھَسان تہٕ وَسان۔ اوترٕ گٔیایَس أکِس دۄن دۄہَن فرق، پَتہٕ ٲس دَپان یِمہٕ۔ پَتہٕ ییٚلہِ تٔمِس بیٚیہِ کوٚرُن دود تہٕ پَتہٕ بیٖٹھ سۄ لَگہِ ہا بیٚیہِ تٔتۍ۔ کینٛہہ نَے چھُ وۄنۍ، أمۍ سٕے چھُ مےٚ تھوٚمُت کالہٕ ؤنِتھ۔ مےٚ دوٚپُس، چٲنِس جانَس خٲر ٲسِن، یِکھ ژٕ صُبحن گَرٕ تہٕ گوٚو جان۔ یِکھ نہٕ سانہِ طرفہٕ یی نہٕ پَتہٕ فونہ وونہ، پَتہٕ چھُے ژےٚ أتۍ بِہُن۔ اَہَن، مےٚ تہِ ہاے ووٚتھ أنٛدٕرۍ أنٛدٕرۍ جیڑٕ۔ مےٚ تہِ نا یِمَن شُرٮ۪ن وَرٲے یِوان I نہٕ۔ مےٚ تہِ ہاے أمِس گٔدرٕ سُنٛد پھیران۔ یی ہا ییٚتٮ۪ن کَرِ ہا کامہِ ژور۔ اَتے گژھِ ہن یِم شُرۍ تہِ سکوٗل۔ کٔرِن یِم شُرۍ تہِ دربٕدر پانسٕے۔ بَلاے دِس أمِس مُسکان جانَس چھُ ایٚگزام تہٕ یہِ چھُ گَرے۔ ہُم زٕ ژھٕنِن دربٕدرِ ہِنٛز وَتہِ کٔرِتھ۔ نہ وَلہٕ وۄنۍ، خۄداے گوٚژھ تھاوُن صُبحن تامَتھ زِندَے تہٕ بہٕ تہِ وٕچھِ کٕمو پادشاہ قدمو یی سۄ۔ تو اگر سۄ صُبحن یی، بہٕ ترٛاوٕ تٔمِس پونٛسہٕ مال۔ پٔتمہِ لَٹہِ ترٛایے مےٚ چَپنہِ مال، ییٚلہِ ترٛیٚیہِ رٮ۪تۍ بعد آیے گَرٕ۔ آز ترٛاوَس پونٛسہٕ مال۔ خۄداے گوٚژھُم تھاوُن صُبحن تام زِندَے ہوت۔ مےٚ ہاو چھُ تٔمۍ سٕنٛدۍ دوٚبلہٕ بوٗزمٕتۍ واریاہ۔ سُہ ہاو چھُ خۄداے کٔرنہِ رحم، سُہ ہاو کَڑِ اِنسانَس أٹۍ أٹۍ، بیٚیہِ چھَنہٕ لَگان پَتہٕے۔ تِژھ چھِ سۄ وٕدار۔ ہتاے موجہِ، کینٛہہ نَے چھُنہٕ، تٔمۍ سٕے چھِ پَتہٕے مےٚ چھُ صُبحن گَرٕ واتُن، تِکیٛازِ تٔمۍ سٕے ووٚن مےٚ کالَے، مےٚ دوٚپُس، اگر نہٕ ژٕ صُبحن گَرٕ آیَکھ تہٕ ییٚتہِ ووت بوٚڑ بارٕ فِتنہٕ، مہربٲنی کٔرِتھ ییٖزِ صُبحن گَرٕ۔ تٔمے تھوٚو مےٚ سۭتۍ وعدٕ کٔرِتھ، دوٚپُن، صُبحن آسہٕ بہٕ آمٕژ گَرٕ۔ مہ ہےٚ ژٕ کانٛہہ ٹینشن۔ تُلہِ کرِ وۄنۍ آز دۄہس برداشی، کرِ وۄنۍ کٲمہ وٲمہ، رنہِ بتہٕ سیُنہ ویُنہ نہ۔ پگہٕے پٮ۪ٹھے رنہِ سۄ سورُے کینٛہہ پانے۔ دِل ژورن ہے دِل نیوٗم شامن، پامن تھٲونم جاے، پامن تھٲونم جاے۔ ہتو غنی ششتٕرا، خاص چھُکھ زن باسان امریش پوری۔ ژےٚ تہِ چھُے نا کھے کھے درٛٲنۍ ہیوٗ گوٚمُت۔ مٔزوٗرۍ کَرِ ہا کُنہِ جایہِ۔ چاہے بٕڈٕ چھُ آسان تِتھ پٲٹھۍ مٔزوٗرۍ کران، رۄپیَس 1000 چھُ تِم اَنان دۄہَس زیٖنۍ زیٖنۍ۔ اَدا ژےٚ ووتُے میٛٲنۍ بوٚمبُر گرِ بِہِتھ۔ ژےٚ چھُتھ لوگمُت بٔلۍ نہٕ ہٮ۪کہٕ پاکَس پٮ۪ٹھ کمبر دود۔ وٕچھ تا وۄنۍ ما ہا یہِ گُلشن تہِ۔ وۄنۍ ہاو گژھِ بیٚیہِ مےٚ جمشیٖدَس نِش۔ مےٚ ہاو دوٚپُس، دٔپزٮ۪س، پھٹا پھٹ یُن صُبحن۔ یِکھ تہٕ گوٚو جان، یِکھ نہٕ تہٕ تیٚلہِ بِہزِ أتۍ۔ اَسہِ چھَکھ نہٕ تیٚلہِ ییٚتہِ ضوٚرتھٕے۔ تھاو تَے وۄنۍ، وۄنۍ گژھی زبان نینٛگلِتھ۔ یِتھ پٲٹھۍ چھَکھ تُلان لٔہر، دَپہِ اِنسان بَس، ریشی سا کِنہ تہٕ ژٕ کیٛاہ؟ تُلہِ وۄنۍ، وۄنۍ چھِ مےٚ یِمَے گامنَے میٛٲنۍ کِنۍ ما دیٖتَن زانٛہہ ہٮ۪تہٕ ٹٮ۪نشَن۔ پانسٕے تامَتھ چھُو۔ تۄہہِ چھو آسان ہَش نۄشَن کالہٕ لڑٲے تہٕ صُبحن لڑٲے۔ ییٚلہِ سۄ ہُکُن یُکُن نیران چھِ، میٛٲنۍ کَن چھِ کَڑان واش۔ بَس یی وۄنۍ سۄ تہٕ کالہٕ تہِ آسہِ کاشوَس پٮ۪ٹھ لڑٲے، صُبحن آسہِ نوٗنَس پٮ۪ٹھ لڑٲے، سُہ پَتہٕ آسہِ کانٛگڑٮ۪ن پٮ۪ٹھ لڑٲے۔ نو لگہِ یہِ ژےٚ کیٛاہ؟ ژےٚ ییٚلہِ سورُے ووتُے برٛونٛٹھ کُن تہٕ ژےٚ کَمیُک ٹٮ۪نشَن آسی؟ ٹٮ۪نشَن چھُ مےٚ۔ صُبحن چھَس وۄتھان سحرسٕے، شیران چھَس کانٛگڑٮ۪ن نار وار، کران چھَس سورُے، زانٮ۪م پننُے پان لگہِ۔ ژےٚ کیٛاہ پتہ چھے؟ ژےٚ ییٚلہِ کانٛگڑِ ہنا تہِ وٲژٕے برٛونٛٹھ کُن تھٲے، چایہِ دامہ تہِ بتہٕ تہِ، ژٕ چھُکھ دپان زہرٮ۪تھ چھُ پانے گژھان۔ پیٚیہِ ہے صُبحن صُبحٲے تۭرِ قہرس وۄتھُن، اتے ییہِ ہے سمجھ لگہِ۔ ہتھے تھاو تَے وۄنۍ، بہٕ نَے آس ووٚتھمُتُے۔ وۄنۍ چھِ ہم ژور صُبحن وۄتھان۔ مےٚ ہے ووت پنٕنۍ وُمبُر وۄتھان سحرس۔ بہٕ ہے گژھان سحرس نٮ۪ماز پرنہِ۔ ژٕ چھکھ دپان زہرٮ۪تھ چھس بہٕ وۄتھان صُبحن یِمن کانٛگڑٮ۪ن نار شیرنہِ تہٕ بس، زہرٮ۪تھ چھُ یُتُے عالم۔ بہٕ ہے چھُس یِوان صُبحٲے لواس کاندرِس نِش أنِتھ، بہٕ ہے کران اَڈس تامَتھ پانٛژھ چکر۔ ژٕ چھکھ دپان زہرٮ۪تھ بہٕ چھُس صُبحن یِمن کانٛگڑٮ۪ن شیران نار تہٕ بس، یُتُے چھُ دُنیا۔ ہا، وۄنۍ چھِ ہم وۄنۍ بٕتھِس یی کۄس تام دٮ۪د۔ نہ ژےٚ 10-10 بجہِ چھکھ وۄتھان نِندرِ ییٚلہِ ییٚتہِ نوٚش آسان۔ نو ژےٚ کپٲرۍ واتہوے لگہِ؟ اپٲرۍ گٔیی ژےٚ مغٕز تیز۔ اگر دپے ہور یور گژھ، تتہِ چھُکھ دپان، مےٚ نَے وۄنۍ دٮ۪ماغٕے کران کٲم، بہٕ چھُس گوٚب پہمتھ بوزان۔ اپٲرۍ چھُکھ ژٕ بوزان یِم کتھٕ تیز پہمتھ، اپٲرۍ گٔیی ژےٚ برابر پتہ۔ اگر دپہوے کینٛہہ کٲم کرتو، ہُہ کرتو، مے کمرٕے گوٚمُت بِہِتھ، مے کمرس ڈاکھ گوٚمُت۔ یپٲرۍ چھُکھ ژٕ برابر مغزن منٛز۔ کیٛاہ بنی ژےٚ، کیٛاہ بنی؟ سونٛچان ما چھُکھ ژٕ؟ گرِ چھُکھ مۄنٛڈ کٹایہِ ہیوٗ بِہِتھ، توتہِ ٲسۍ زِ اتھ باغسٕے پٮ۪ٹھ نظر دِوان۔ یِمن کُلٮ۪ن کٔرۍ زِ ہا کٲنٛچی، آمن تہٕ گامنَے مۄکلٲو۔ ژٕ چھُکھ وُنہِ بِہِتھ، آسمانَے وسہِ۔ رۄبن تہِ ہاو دوٚپمُت، حرکتہ کٔرۍتو، برکتہ کرہو۔ اہنہٕ، سُہ ہاو چھُ خۄداے بیزار اتھ بیہنس۔ کٲم گژھِ کرٕنۍ، اگر نہٕ کِہیٖنۍ وِہیٖنۍ تہٕ تیٚلہِ تہِ گژھِ ہُکنتھ یُکنتھ نیرُن۔ ژٕ چھُکھ دۄہس۔